اَمہِ پَتہٕ یہِ مَسجِد شریٖف اَتھ یُس زَن یہِ مقام چھُ اَتھ، یہِ چھِ سۄ جاے یَتھ پٮ۪ٹھ فرشتَن ہُنٛد نزول چھُ روزان دۄہَس تہٕ راتَس، تِکیٛازِ حدیث مُبارک اِنَّ لِلَّهِ مَلٰٔئِکَۃً فِی الْأَرْضِ صَیَّاحِینَ یُبَلِّغُونَ مِنْ اُمَّتِ السَّلَامِ، کیٛاہ فرموو کہِ میٛانہِ قبرِ بَنٲوزیو نہٕ عیٖد، لا تَجْعَلُوا قبری عیٖدا، وۄرسہٕ جاے مٲلہٕ جاے بَنٲوزیو نہٕ میٛانہِ قبرِ، فرمان محمد الرسول اللہ صلی اللہ علیہ وسلم، تُہۍ ٲو بَسا اوقات، تُہۍ پٔرِو سلام، اللہ تعالیٰ چھُ مےٚ روح واپَس کران، بہٕ چھُس جواب دِوان، کیفیت کیٛاہ چھِ؟ یہِ چھُ عالمِ برزخُک معاملہٕ، یَتھ مُتعلِق علماء دوٚپ اللہ اللہ عالم، اللہ تعالیٰ چھُ سُہ کیفیتُک حالان، مگر اَمہِ پَتہٕ ییٚتنَس تُہۍ چھِو، تُہۍ چھِوا گَرِ، تُہۍ چھِوا سرزٔمیٖنی حِجازَس اَندَر، اَمہِ نٮ۪بَر، ییٚتہِ تُہۍ چھِو اللہ تعالیٰ ہَن چھِ فرشتہٕ تھٲیمٕتۍ سٲرسٕے زٔمیٖنَس اَندَر یِم زَن میٛانہِ اُمَتٕچ سلام مےٚ واتناوان چھِ، أتھۍ مُتعلِق ووٚن علماو، دوٚپُکھ یہِ چھُ موضِعُ تَرَدُّدِ الْمَلٰٔئِکَۃِ، یعنی یہِ چھِ سۄ جاے یَتھ پٮ۪ٹھ فرشتَن ہُنٛد یُن گژھُن ہمیشہٕ چھُ جاری روزان، مطلب تُہۍ وٕچھِو پوٗرٕ دُنیاہَس اَندَر دروٗدَن ہُنٛد سِلسِلہٕ، یہِ دروٗدَن ہُنٛد سِلسِلہٕ چھا رُکان؟ وۄنۍ ییٚلہِ أسۍ وٕچھان چھِ أکۍ اِنسانَن پوٚر دروٗد، یہِ چھُ واتناوُن فرشتَن، گوٚو اَکھ فرشتہٕ یا اَکھ جماعت چھِ اَژان نیران، بیٛاکھ چھِ اَژان، یہِ چھُ سِلسِلہٕ جاری وساری اَتھ جایہِ خٲطرٕ، یہِ کوٚر اللہ تعالیٰ ہَن نزوٗلہِ فرشتَن ہٕنٛز جاے مُقرر،